بہٕ کیٛاہ وَنہٕ، یہِ اوس نہٕ مےٚ دوس کینٛہہ، یہِ اوس مےٚ بوے۔ بہٕ چھُس نہٕ وٕنکٮ۪ن ؤنِتھ ہٮ۪کان کینٛہہ۔ صُبحٲے اوسُس بہٕ گَرِ شۄنٛگِتھ، مےٚ کوٚر بیٚکۍ دوستَن أکۍ فون، دوٚپُن، یِتھ کٔنٮ۪تھ چھِ دٔلیٖل گٔمٕژ، أمِس چھُ ایٚکسِڈٮ۪نٛٹ گوٚمُت۔ مےٚ دوٚپ، شاید چھِ مذاق کَران، أمِس اوس راتھٕے خانٛدر۔ مگر أمۍ دوٚپ، نہ، واقعن چھُ ایٚکسِڈٮ۪نٛٹ گوٚمُت۔ بہٕ ووتُس تَمے ساتہٕ، بہٕ گوٚوُس گاڑِ منٛز شہر، تَتہِ وُچھ مےٚ، تَتہِ ٲس أمِس حالت واریاہ خراب۔ مےٚ ہیوٚک نہٕ أمِس کُن وٕچھِتھ کِہیٖنۍ۔ تَتہِ پٮ۪ٹھ چھِ وٕنہِ یِتھَے پٲٹھۍ، راتھ اوس أمِس خانٛدر، آز اوس أمِس پھِرسالَس گژھُن، یہِ اوس مےٚ راتھ شامَس فون کَران، ژٕ آوُکھ نہٕ یور۔ مےٚ دوٚپ أمِس، بہٕ یِمہٕ ژےٚ صُبحٲے سُلہِ، مگر مےٚ ما چھِ پَے مےٚ کوٚت چھُ سُلہِ واتُن۔ زٕے دۄہ گٔے وٕنہِ خانٛدرَس، آز اوس پھِرسال أمِس۔ اوس مےٚ وَنان، ژٕ آوُکھ۔ بہٕ یِمہٕ سُلہِ، مگر مےٚ ٲس پَے مےٚ کوٚت چھُ سُلہِ گژھُن۔ یہِ اوس صُبحٲے نٮ۪مازِ گژھان، خبر ٹینکر وول اوسا، کُس اوسا، تٔمۍ چھُ أمِس ٹاس ترٛوومُت۔ تَمہِ پَتہٕ چھُ یہِ مٲلۍ، پَنُن مول چھُ أمِس بانٛگ پَران۔ یِم ٲسۍ دۄشوَے مٲلۍ پَتھرِ یِکوَٹہٕ تہٕ تٔمۍ چھُ کوٚرمُت گَرِکٮ۪ن آلو، پَتہٕ چھُ بٲے یہِ تُلمُت، تٔمۍ چھُ کھولمُت شہر۔